آز ٲسۍ دوستہٕ سٕنٛدۍ راتَس، آز چلیو، آز ٲسۍ دۄہَس دُلۍ کھاو۔ نَتہٕ مےٚ کَتہِ چھِ وۄنۍ آے روزدَر روزنَس تہِ کِہیٖنۍ، اورٕ آسہِ مول پَکان۔ وۄنۍ کیٛاہ کَرو، سُہ کَتہِ مانہِ صُبحن؟ اگر سُہ بوزِ، آز چھُ اوسمُت یہِ دُلۍ کھاو، سُے دی شوٹھَس کھکھٕر ییٚتھی۔ پانہ شۄنٛگ فِلحال، سُہ آسہِ یورٕ پَکان تَرٲوی پٔرِتھ۔ وۄنۍ چھِ بیٛاکھ ہِتھا کینٛہہ رَٹُن، سُہ وَنی تَرٲوی کیٛازِ ٲس نہٕ۔ شۄنٛگ فِلحال، ییٚلہِ بہٕ شۄنٛگِتھ آسہٕ، پَتہٕ نہٕ کَرِ نہٕ سُہ کِہیٖنۍ، بہٕ شۄنٛگے۔ الے، پوٚتھ ہا شۄنٛگِتھ۔ وۄتھ تھوٚد، یا۔ جانہٕ مرگا، وۄتھ تھوٚد۔ ژٕ کَتہِ اوسُکھ راتھ، یو؟ بہٕ اوسُس دوستَس۔ آز دۄہَس کَتہِ اوس؟ ژٕ کیٛازِ روٗدُکھ نہٕ روزدَر تَتہِ؟ ژٕ وَن تہٕ مےٚ یُتُے، ژےٚ ییٚمۍ سُہ مٲلۍ ووٚن مےٚ، یہِ اوس نہٕ روزدَر کِہیٖنۍ۔ کِہیٖنۍ نا، وَلہٕ، ژٕ کیٛازِ وَنان اَپُز؟ وۄتھ تھوٚد۔ وۄنۍ کوٚت اوس شۄنٛگنُے؟ کھا بَتہٕ پھوٚل کھیوٚتھٕ؟ اَہَن، ڈوٗلۍ کھاو کھٮ۪ن گۄڈٕنٮ۪تھٕے، ژےٚ آسی 1 بَجہِ تہِ کھیوٚمُت کُنہِ جایہِ دوستَن دۄن سۭتۍ۔ کِہیٖنۍ، أسۍ ٲسۍ روزدار۔ وۄتھ تھوٚد، تھاو اَلام، مےٚ چھِ گژھان صُبحٲے عذاب وۄتھنَس وِزِ، تھاو اَلام کیٛاہ تام۔ تھاو اَلام۔ تھاو بیٚیہِ پار وار بنٛد تہِ شۄنٛگ، تراوی کیٛازِ پٔرٕتھ نہٕ؟ اے، وۄنۍ وَنہٕ ہا نا کیٛاہ تھوٚکمُت آسَکھ۔ تھاو اَلام جلدی۔ حرام زادٕ۔ 2 بجے تھوٚو مےٚ اَلام، شۄنٛگہٕ۔ دُلۍ چاے کِنہٕ روٹھ نیٖرِتھ؟ تہِ کیٛاہ چھِ کَرُن، دُلۍ چاو؟ یوت راتھ تَتہِ تہِ ووٚتھ کوٚت دُلۍ 2 بجہِ، تَوَے آو کھٮ۪تھ 2 بجہِ گَرٕ۔ پَتہٕ کیٛاہ چھِ کَرُن 2 بجہِ ؤتھِتھ؟ تیٚلہِ کیٛاہ چھِ کَرُن؟ ہے، ژٕ آسہِ جانہٕ مرگٕے، ہے، بہٕ کَمٕے ناوُس۔ دۄہَس یہِ چھِ تھاوُن۔ ہے، 5 بجہِ تھاو، 5 بجہِ۔ 5 بجے؟ برابر تھاو 5 بجہِ۔ اچھا۔ دِ مےٚ شۄنٛگنہٕ، بہٕ ہا تھوٚکُس۔ یہِ آسہِ اَلام مےٚ تھوٚومُت، سُہ آسہِ شۄنٛگنہٕ تہِ۔ پانَس۔ ژٕ آسکھ مگر پاگلٕے یو۔ تہٕ بجے کٔژ؟ الے، ہے وۄتھ تھوٚد، ہے لیٹ ہا گوٚو، وۄتھ تھوٚد۔ ہے کیٛازِ؟ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ 4 ہا بجے، 4 ہا بجے، وۄتھ تھوٚد۔ اَدٕ وۄنۍ 4 چھِ 2 بجے، تِم چھِ اَزٕے حظ بجان، دِیِو ہے بہٕ کَمو گۄنہو روٚٹُس، ہے اَز ہا چھِ ماہِ رمضان، یو تھوٚد وۄتھ تا، اَکھ دۄہ دَر تا توتہِ، خٔجلہ کوٚرتھَس۔ مےٚ چھِ میٛادَس دود۔ وۄتھ تھوٚد، بہٕ ہا چھے پیٛاران، تھوٚد یی زِ جلدی۔ ہے مےٚ چھِ میٛادَس دود۔ وَلہ جلدی۔ کیٛاہ کَرٕ سا پاوَر؟ شۄنٛگ، دَپان 4 بجے، 4 2 بجان۔ وۄنۍ چھُنہٕ یہِ پوٚژھ ووٚتھمُتُے۔ ہے پٔژھۍ صٲبا، وۄتھ وۄنۍ تھوٚد، ووٚنمَے زُو۔ کیٛاہ بہٕ فِکرِ تارَے، تَلہ ژان کینٛہہ۔ ژےٚ چھُے شاید اِرادَے روزدَر روزنُک۔ وۄتھ تھوٚد یو۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ وَلہ، وَلہ، اَژ جلدی اَندَر، تھاو دروازٕ بنٛد۔ بنٛد کٔمۍ؟ اَدٕ چانہِ برٛونٛہہ ووٚتھُس گٲنٛٹہٕ۔ تِمن چھِ پَتہٕ سیُن ووٚتھُس سۭتی پَتہٕ۔ سیُن کیٛاہ چھُے؟ سیُن ہا چھُ ہاکھ۔ یا مےٚ چھِ اَمے موٗجوٗب سحر کھیوٚن یا۔ تیٚلہِ کیٛاہ ناٹہٕ کباب بَنیو؟ گۄڈٕنِچ لَٹہِ اوس کھیوٚن۔ اَدٕ ژےٚ چھُے وُمرِ منٛز کھیوٚن گۄڈٕنٮ۪تھ، مطلب، مےٚ وۄنۍ اَنہٕ بہٕ سَتھ سِنۍ آز۔ بہٕ شیرٕ وۄنۍ اَکھ پھوٚلہ۔ تھاو یہِ کیٛاہ شیرٕے، چھَکھ اَتھ، رَٹ۔ مےٚ دوٚپ گۄڈٕنِچ لَٹہِ ژےٚ آسی یہِ سحر دیُت، اَتھ دیُتُتھ ہاکھ۔ وَلہ وۄنۍ مۄکلٲو۔ مےٚ وَن تہٕ وۄنۍ کَتھ اَکھ۔ مُبارکٕے چھُ روٗدُکھ۔ ژٕ آسکھ سٲری دۄہ دَران، ژٕ کِتھ پٲٹھۍ دَران؟ اَتہِ چھِ آسان سیٖر بیٹ۔ چھِ گَرِ کیٛاہ زِٹھِس آسان دَرٕنۍ۔ بہٕ تہِ آسہٕ منٛزٕ منٛزٕ دَران توتہِ۔ ژٕ دَر آز، ژےٚ دَری نہٕ عادت۔ ٹھیٖک۔ پَتہٕ وَن ژٕ۔ اگر بۄچھِ لٔج؟ ییٚلہِ بۄچھِ لٔج، پَتہٕ چھُ آسان کھیوٚن کینٛہہ۔ پَتہٕ آو اِفطار وِزِ آسان کھیوٚن کینٛہہ، ژےٚ کیٛاہ گوٚوُے تَتھ کُن؟ بَتہٕ پھوٚل آسہِ منٛزَس۔ اے پیٚیو ترٛٹھ۔ روزدَر چھُکھ کِنہٕ ڈوٗلۍ ڈٕسہٕ چھُکھ؟ ژٕ ہے کھٔجِل کَرَکھ مےٚ۔ اَوا۔ روزدَر روٗدۍ نا۔ بہٕ ہا چھُ مےٚ ییٚتہِ تھَسَن سِٹینٛڈ کِچنَس تَل۔ ژٕ گوٚژھُے نا آسُن تہِ سِٹینٛڈ کِچن، تیٚلہِ چھُے گژھُن ہمساین ہُنٛد۔ وۄنۍ کیٛاہ تھوٚمُت تیٚلہِ یَتھ تَل، ہیٚرِ تَل؟ ژےٚ چھُے روزُن ڈوٗنۍ تہٕ ژٕ روز۔ مےٚ مہٕ کر، بہٕ روزٕ ہا روزدَر آز گۄڈٕنِچ۔ ژَلیو کیٛاہ تام۔ بہٕ روزٕ ہا روزدَر آز بیٚیہِ۔ بہٕ چھُس کنٹِنیوٗ، مےٚ چھُ عادت کوٚرمُت مٲلۍ۔ بس تُل یِم۔ وۄنۍ پَرٕ بیٚیہِ ییٚتی نٮ۪ماز۔ اچھا، پَر نٮ۪ماز ییٚتی تہِ، مگر یِم تُل، یِم تھاو اَپور۔ وَلہٕ بہٕ تُلٕے۔ یِم تھاو اَپور کُن، بیٚیہِ اَن چایہِ دَما، پَتہٕ چَمو تٔتھۍ۔ چاے تہِ چھِو چیٚنۍ؟ چَمو نا تیٚلہِ۔ ہے، وۄنۍ کُس چیٚیہِ چاے؟ اچھا، تھاو، اچھا، تھاو تیٚلہِ۔ نہ، چَمو نہٕ۔ ہے، وُنہِ چھُکھا شۄنٛگتھٕے ہو؟ ہے، وۄتھ تھوٚد، ہو، 1 بجے نٮ۪مازٕے پَر تا وۄنۍ۔ روزدَرٕے روٗدکھا کِنہٕ کیٛاہ؟ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ کیٛازِ؟ وۄتھ تھوٚد، نٮ۪ماز پَر، نٮ۪ماز پَر۔ ہے، کیٛاہ پَرو؟ أکیٛاہ نیٚبرٕ کِنۍ چھِ کُس تام بیٚیہِ آلو کَران، دَپان چھِ وَلہٕ۔ کُس چھُ؟ دوس ہا چھِ شاید، دَپان چھِ نٮ۪ماز پَر۔ وۄتھ تھوٚد، وۄتھ تھوٚد۔ ہے، خۄداے۔ وۄتھ تھوٚد، جلدی وۄتھ۔ ژٕ کَتہِ دِکھ شۄنٛگنہٕ؟ نیر، نیر، مےٚ چھِ ییٚتھی کٲم، مےٚ پٔرٕے نٮ۪ماز، بہٕ گوٚژھُس ہُتھ مسجد۔ بہٕ گوٚژھُس اہلِ حدیث مسجد، مےٚ پٔرٕے۔ نیر، پَر وۄنۍ ژٕ جلدی پٔرۍزِ، ہاں؟ نہ، پِک گٔے مٔشتٕے، گۄڈٕ اَنَے بہٕ پِک۔ اوہ، اوہ۔ چھِ ترٛیش تہِ أنۍ نہٕ مےٚ کِہیٖنۍ۔ خبر کَتہِ تھوٚو مےٚ یہِ۔ ہاے ہاے ہاے۔ یہِ کیٛاہ، ژٕ کیٛاہ کران ییٚتہِ؟ بہٕ اوسُس بِہِتھ، یہِ اوسُس بَتہٕ رَنان۔ یہِ چھُنہٕ اَدٕ بَتہٕ گوٚو کیٛاہ؟ یہِ کیٛاہ بیڈَس پٮ۪ٹھ بَتہٕ رَنان؟ بہٕ وٕچھِ بَتَے چھُکھ رَنان۔ ہے وارٕ تہٕ کر ژٕ بَتَس منٛز، اَتھ منٛز ہے سیُن ویُن ژےٚ روٚن۔ ژٕ چھُکھا مےٚ وَنان ژٕ چھُکھ آسان؟ مگر کِہیٖنۍ نَے ژٕ۔ یہِ تھاو تہٕ بنٛد، یَتھ لَگہِ نظر۔ کِہیٖنۍ نہ ژٕ مگر۔ ہمسایہِ وٕچھن، یہِ تھاو تہٕ بنٛد۔ اَہَن وٕچھنَے ترٛٹھ ژھٕننَے۔ ژٕ چھُکھ نہ روزدار؟ اَدٕ چھُس نہ۔ آ، افطار کٔرِتھ شامَس کُنی زٔنۍ نیر، بہٕ ترٛاوٕ مےٚ الگٕے تہٕ مۄکلاو۔ ہے نیر، نیر، مےٚ ووٚن، یہِ نا مےٚ پگہٕے پٮ۪ٹھ اَتھ سَتھ آلو یِوان یوٚتَس۔ بہٕ روزٕ الگ۔ تٔتھی۔ نیر، نیر، بہٕ روزٕ الگ۔ ترٛٲیِو مےٚ الگٕے۔ نیر، بیٚہہ۔ گوٚوُس خۄداے خٔجل۔ مۄکلاو وۄنۍ کھٮ۪تھ ژوٗرِ ژوٗرِ، نہ وۄنۍ وٕچھ کُنہِ کِنۍ۔ آ، چھُ سِنِس مگر مَزٕ گوٚمُت۔ وَلہ وۄنۍ کَتھ چھِ ژوٗرِ ژوٗرِ کھیوٚن، وۄنۍ تہِ لٔج پَے۔ وۄنۍ وَنے کَتھ اَکھ۔ وَن نا ژٕ۔ یہِ روزدٲری چھےٚ، یہِ چھےٚ ژےٚ تہِ مےٚ تہِ، یہِ چھَنہٕ کٲنٛسے معاف۔ وۄنۍ اگر ژےٚ سحر کھیوٚوُتھ، وۄنۍ کَتھ کھٲلۍ ژےٚ بیٚیہِ گۄناہ وٕنکٮ۪ن؟ یہِ چھُنہٕ کٲنٛسے معاف۔ وۄنۍ اگر ژےٚ اَمہِ کھۄتہٕ گۄڈَے روزُکھ ڈوٗلۍ کھاوٕے، یہِ کیٛاہ فٲیدٕ آوُے ژےٚ وۄنۍ تَمہِ وِزِ تہِ بَتہٕ کھیوٚن ہاوُن؟ غلطی ہا گٔیَم، بہٕ ہا چھُس ژٕ چھُکھ کیٛاہ چھِ اَتھ وَنان، زیوٗٹھ ییٚمہِ محلُک وٕنکٮ۪ن۔ اگر ژےٚ کانٛہہ وٕچھی، مسجد چھُ گژھان برٛونٛہمِس صفَس بِہِتھ۔ غلطی ہا گٔیَم، بہٕ ہا چھُس مٲنِتھ۔ وۄنۍ کیٛاہ چھِ اَتھ وَنان، وۄنۍ آز تہِ ووٚن۔ وَلہ وۄنۍ آز ہا گٔے غلطی تہِ، پَگہہِ پٮ۪ٹھ روزو ضروٗری۔ وَلہٕ اَدٕ ٹھیٖک، بہٕ یِمَے نٮ۪ماز پٔرِتھ، بہٕ آیَس ہُتہِ پٮ۪ٹھ واپَس چانہِ موٗجوٗب۔ مےٚ تہِ نہ پٔر، مےٚ ووٚنُے اَپزُے، مےٚ پٔر نٮ۪ماز۔ بہٕ، مےٚ ٲس پَے ژٕ کَپُر وَنان۔ وۄنۍ ہا پَرو نٮ۪ماز تہِ، وۄنۍ کَتھ چھِ ٲخری وَلہٕ، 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 وَلہٕ۔ وَتھ۔ تھوٚد۔ روز یِتھَے کٔنۍ۔ روز ییٚتی، روز ییٚتی۔ پَتہٕ کیٛاہ چھِ 2 بَجہِ کٔرِتھ ووتُکھ؟ پَتہٕ کیٛاہ چھِ؟ سحر کھیوٚن۔ ژےٚ آسی وۄنۍ مُملِمٕژ گۄڈٕنِچ لَٹہِ کھیوٚن۔ اَلَے، اَلَے، یہِ چھُ گُر۔ یا پاگل۔ ژےٚ چھُنا وٕشنیر سۭتی رَنان ییٚتہِ تہِ۔